یا اللہ۔ چون روضۂ رضا کیا رو افزا۔ حیران مان۔ یا اللہ۔ چون روضۂ رضا کیا رو افزا۔ حیران حیران مان۔ یا اللہ۔ چون روضۂ رضا کیا رو کرن امہِ کٮ۪ن زٲیرن غمین کربلا۔ کرن امہِ کٮ۪ن زٲیرن غمین کربلا۔ گژھن بے نوا کرنَے نوا۔ آہو نا۔ گژھن بے نوا کرنَے نوا۔ آہو نا۔ زادِ راہ خلوص یہِ زیارت ما مقاماً عالیا۔ اَتہِ زادِ راہ خلوص مخصوص یہِ زیارت ما۔ مقاماً عالیا۔ کران طے منزلہ لبان بیاکھ۔ ییٚلہِ تۄہہِ یاد چھِ، مگر تیار چھُنہٕ تُہۍ وننہٕ خٲطرٕ کینٛہہ۔ یاد چھا کم کم؟ تیٚلہِ گوٚو زیادٕ بہتر۔ خۄدا گوٚژھ بوزُن، تۄہہِ گوٚژھ نہٕ یاد آسُن۔ مگر تۄہہِ چھُ یاد سورُے۔ منزلہ چھُ تۄہہِ وَنُن۔ کران طے منزلہ لبان بیاکھ۔ کران طے منزلہ لبان بیاکھ۔ سپٕنۍ مقبوٗل گٔیکھ زیارت قبوٗل۔ سپٕنۍ مقبوٗل فی الحال۔ سپٕنۍ مقبوٗل فی الحال گٔیکھ زیارت قبوٗل۔ سپٕنۍ مقبوٗل فی الحال۔ یہِ سا مشکوٗر۔ چھِ آسان مسجد، تۄہہِ چھُ یاد، بٔلۍ ووٚنمُت، تۄہہِ چھُنہٕ یادٕے۔ انشاءاللہ آسہِ یاد۔ چھِ آسان مرثی پرنہٕ کہِ اعتبار اکثر بیشتر اساتذہ ذاکرین چھِ پران۔ وزن چھُ بہرحال یِہوٚے، مگر آہنگ پوٚر نہٕ اَسہِ کینٛہہ اَتھ۔ مرثی چھُ آسان وزنس سۭتۍ آہنگ تہِ۔ سُہ آو وۄنۍ پرنہٕ۔ یِتھ پٲٹھۍ اَتھ کھِرنہِ گٔیَس برابر، پتہٕ کھِرنٮ۪ن ہُنٛد ویوہار یِتھ پٲٹھۍ چھُ آسان، سُہ گوٚو نہٕ وۄنۍ اَتھ کینٛہہ۔ وزن گوس برابر، مگر آہنگ گوس نہٕ برابر۔ وزنس سۭتۍ اکھ چیٖز۔ بہرحال، ہُتہِ چھُس بہٕ بدنام، أمِس شخصس چھُنہٕ وزنہ کینٛہہ۔ ییٚلہِ بٕے پتہٕ پنُن وزنٕکۍ بارٕ یی، دَپان، یہِ چھُ مشہوٗر اَتھ منٛز، یہِ چھُ وزنہٕ روٚستُے پران۔ یہِ تہِ چھُ مےٚ شرم، بہٕ چھُس وزنہٕ روٚستُے تہِ پران۔ لہذا یہِ تہِ چھُ مےٚ شرف کہِ بہٕ چھُس وزنہٕ روٚستُے پران۔ بہرحال، یوٚتَتھ تام تُہُنٛدُے سُہ وزن بہٕ پَرٕ، تہٕ تۄہہِ کِتھ پٲٹھۍ پٔرِو؟ تُہُنٛد وزن پَرٕ یہِ بدل وزن، تُہۍ پٔرِو تِتھ پٲٹھۍ۔ بہرحال، سُہ بحث کَرو وٕنکیٚنَس۔ یَتھ مرثی چھُ ناو کربلا۔ یہِ چھِ ؤنمٕژ مشہوٗر معروٗف ذاکریٖنو منٛز، أمِس خاص اکھ وصف چھُ۔ أمِس پنُن اسلوٗب چھُ، یُس پننہِ اسلوٗب سۭتۍ دوٗر یی، بدِ چھُ نیران، وَنہِ چھُ یِوان کڑنہٕ۔ تُہُنٛد اسلوٗب، یعنی اگرے وزن آسہِ، الفاظ یِمے سطوٗرٕے یوت یِن أنٛزٕ پرنہٕ، مصرعے یوت یِن أنٛزٕ پرنہٕ، یہِ چھُ یِہُنٛد اسلوٗب پانے ونان، یہِ تَمہِ دوٗری پرن والٮ۪ن فِکرِ، یہِ چھِ فلٲنۍ سٕنٛز مرثی۔ یہِ مرثی چھِ ؤنمٕژ حکیٖم حبیب اللہ صٲبن، ییٚمِس ٹاٹھۍ نیار اوس یَتھ سٲرسٕے قومس منٛز پننِس زمانس منٛز حبہٕ صٲب۔ یہِ چھِ حبہٕ صٲبن ؤنمٕژ۔ خۄدا ؤلِن أمِس جنابس پننِس رحمتس منٛز۔ یِمو ذاکریٖنو، پژھ خانو، بوزن والیو، بوزناون والیو، یہِ مرثی یَتھ زمانس تام واتنوو، تِمن سارنٕے اسلافن ہٕنٛدِ باپتھ، بیٚیہِ أمِس جناب سٕنٛدِ باپتھ کروٹ کروٹ جنت آسنہٕ خٲطرٕ، رحمت و مغفرت آسنہٕ باپتھ، بیٚیہِ تمام دوستدارانِ اہلِ بیت طاہرین علیہم السلام یِم عصرِ حاضرس منٛز موجود چھِ، خواہ خانہ نشین چھِ یا مجالس نشین چھِ یا دبات عالیاتن منٛز محوِ زیارت چھِ یا جلسن جلوسن منٛز روان دوان چھِ، تِمن سارنٕے ہٕنٛدِ صحت و سلامتی باپتھ، بالخصوص آقائے سیستانی تہٕ رہبر معظم سٕنٛدِ صحت و سلامتی باپتھ بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ اول چھُ یہِ وسیع موضوع۔ اگر أتھۍ موضوعسٕے یوت پٮ۪ٹھ کتھ کرو، واریاہ وقت چھِ ضروٗرت مےٚ کربلا۔ اتھ یہِ کۭتیو، مثلاً زٔمیٖنہٕ چھِ، زٔمیٖنن ہُنٛد تعارُف چھُ، ینہٕ پٮ۪ٹھ زٔمیٖنہِ کٲنہٕ لوٚگ تہٕ یہِ تہِ چھِ تتہِ پٮ۪ٹھ، مگر بعض احادیث چھُ، یہِ چھُ ییٚمہِ زٔمیٖنہِ برونٛٹھ تہِ امیُک وجوٗد اوسمُت۔ پتہٕ کِتھ پٲٹھۍ اوس کائناتس منٛز امیُک وجوٗد؟ مگر بہرحال چھِ مختلف احادیث تہٕ مستند احادیث کہِ یہِ چھُ ییٚمہِ زٔمیٖنہِ برونٛٹھ تہِ ییٚمیُک خلق آمُت کرنہٕ، پٲدٕ آمٕژ کرنہٕ، وۄنۍ کرو نہٕ تتھ تٲریٖخی اعتبار تَمہِ اعتبار۔ مگر بیٚیہِ چھُ یَتھ زٔمیٖنہِ شرف، یَتھ چھِ اسم ہا، ناوَن پٮ۪ٹھ ناو۔ اَکھ چھِ ییٚمۍ جنابَن تہِ پنٛنِس اَتھ مرثی منٛز پانٛژھ شےٚ ناو ؤنۍمٕتۍ۔ اَمہِ کِس ذیلَس منٛز، دردٕ کِس ابتداہَس منٛز یا دردٕ کِس آغازَس منٛز، دردٕ کِس بُنیادَس پٮ۪ٹھ چھِن زٕ ژور پانٛژھ ناو أمۍ تہِ ؤنۍمٕتۍ۔ تہِ کٔرِتھ تہِ تاریٖخَس منٛز چھِ اَتھ کۭتیٛاہ ناو، یعنی یِمن زٔمیٖنن واریاہ ناو چھِ، یِمن خطے زٔمیٖنن واریاہ، تِمو منٛز چھُ یہِ زٔمیٖن کربلٲیی زٔمیٖن سرس۔ مثلاً اَتھ چھُ اکھ ناو عکر، بیٛاکھ ناو چھُس مقذفان، بیٛاکھ ناو چھُس ذوالقفر، بیٛاکھ ناو چھُس طف۔ یِم چھِ مُختٔلِف احادیثو سۭتۍ، مختلف واقعاتو سۭتۍ اَسہِ بیان یِوان کرنہٕ۔ یا اَتھ زٔمیٖنہِ چھا اَمی ساتہٕ اوس شرف اوسمُت کِنہٕ اَمیُک شرف ووٚنُم چھُ، یہِ اوس برونٛٹھٕے، چوٗنٛکہِ یِمو ذاکر صٲبن پٔر، سید صٲبن پٔر مرثی۔ مےٚ اوس بدلٕے چیٖزا تھوٚومُت، مےٚ دوٚپ، مگر قیامتس سۭتۍ گوٚژھ اکھ جُڑُن۔ بس سۄ چھَس قیامتس سۭتۍ، یتھ اکھ صورت حال چھَس، یہِ چھِ قیامتس سۭتۍ مُنٲسِب مرثی۔ تُہۍ دٔپِو کِتھ پٲٹھۍ؟ تُہۍ چھِو جوڑناوان مرثی دردٕ سۭتۍ، بہٕ چھُس نہٕ جوڑناوان مرثی دردٕ سۭتۍ۔ تُہۍ چھِو دَپان، مثلاً، أمۍ پَریو مصائب حضرت فاطمۃ الزہرا ہُنٛد گوٚو دستوٗر، سُہ پَرِ سۄ مرثی، یَتھ منٛز کیٛاہ مصائب فاطمۃ الزہرا۔ میون چھُنہٕ یہِ دستوٗر۔ بہٕ چھُس قۄدرتی پرٛٮ۪تھ چیٖزَس منٛز الگٕے تہٕ یَتھ چیٖزَس منٛز تہِ چھُس الگٕے۔ مےٚ دوٚپ، نہ، بہتر چھُ قیامت سۭتۍ جوڑ۔ قیامتس سۭتۍ چھِ یہِ جوڑ۔ سۄ مرثی بوٗزِن۔ اوٚتام بوٗز اَسہِ مرثی قیامت۔ وۄنۍ بوزناوُن یورٕ اَکٲے کَتھ تہٕ مےٚ چھُنہٕ باسان سۄ منٛگہِ دوٚیِم کَتھ اورٕ۔ کانٛہہ چھُنہ وَنان 100 سوال اورٕ وَنان، یورٕ کُنُے جواب تِمن 100 سوالن کُنُے جواب۔ سارے زٔمیٖنن چھِ قیامت وٕچھِنۍ، الا کربلا۔ الا کربلا۔ پرٛٮ۪تھ زٔمیٖنس چھِ قیامت وٕچھِنۍ۔ پرٛٮ۪تھ زٔمیٖن گژھِ قیامت کِنۍ گُزرِنۍ۔ قیامت چھِ تس پٮ۪ٹھ گژھٕنۍ۔ تس چھُ قیامت کُبریٰ وٕچھُن، الا نہٕ زٔمیٖنہِ۔ لہذا چھُ قیامتس اتھ، قیامت کُبریٰ ہس اتھ، قیامت چھِ سرسارِ زٔمیٖنن، یِمن زٔمیٖنن مِلٲیِتھ قیامت گژھِ، تِم بوٗزِن۔ قیامت چھِ اکی لٹہِ گژھان، قیامت چھنہٕ 100 لٹہِ گژھان۔ لہذا گژھِ نہٕ قیامت کتھ زٔمیٖنہِ، کیٛاہ چھِ تتھ چھِ گٔمٕژ اکہِ لٹہِ۔ چھِ گٔمٕژ اکہِ لٹہِ قیامت۔ قیامتُک وعدٕ چھُ اکی اکی لٹہِ، دۄیہِ لٹہِ گژھِ نہٕ کُنہِ زٔمیٖنس قیامت۔ لہذا کٔرِنو سیراب انشاءاللہ قۄدرت امہِ محبتہٕ سۭتۍ، کربلہٕ کہِ محبتہٕ سۭتۍ، امہِ زٔمیٖن کہِ محبتہٕ سۭتۍ۔ حضرت آدمس چھُ اپٲرۍ گُزر پیومُت، حضرت نوحس چھُ اپٲرۍ گُزر پیومُت، حضرت موسیٰ ہس چھُ گُزر پیومُت۔ 500 اسباطِ انبیاءن چھُ اپٲرۍ گُزر پیومُت۔ ذوالکفل چھُس امہِ مۄکھٕ ناو۔ تُہۍ مےٚ کُن چھِ سا بوزان، یہِ راے نہ سورُے حظ۔ وٕچھِو، پَتہٕ چھِو تُہۍ بہرحال، پَتہٕ چھِو تُہۍ پننہِ وِزِ زَڈ کَڑان، وۄنۍ چھِو میانہِ وِزِ تہِ زَڈ کَڑان۔ پَنٕنۍ حظ گٔے تُہٕنٛز، ییٚمہِ ساتہٕ واتو دردَس پٮ۪ٹھ، سۄ چھِ تُہٕنٛز حظ۔ تُہۍ چھِو یقیٖناً تَمہِ ساتہٕ زَڈ کَڑان۔ وۄنۍ ییٚمہِ ساتہٕ میٲنۍ ہٮ۪ن، وۄنۍ ٲسِو تُہۍ دِلچسپی سان بوزان، مگر اَتھ تہِ چھِو حظ وۄنۍ تُہۍ زَڈ کَڑان۔ میٲنۍ ہٮ۪ن چھِ کۄس ہن؟ یوٚتام دردَس تام واتو، توٚتام چھِ میٲنۍ ہٮ۪ن۔ بہٕ دِمہٕ ژھرٛٹھ تہِ، مگر بہٕ بوزناوٕ تۄہہِ۔ مگر پتہٕ ییٚلہِ تُہنٛدِس حصس منٛز واتان چھُ، تُہۍ چھِو یقیٖناً زَڈ کَڑان۔ أمِس غریٖبَس چھِو تُہۍ زَڈ کَڑان۔ تَتھ حصس منٛز چھِو تُہۍ پکہٕ پٲٹھۍ زَڈ کَڑان۔ وٕچھِو، مےٚ ووٚن نہ برونٛٹھ کَنہِ، مےٚ ما ووٚن پتہٕ کَنہِ، سۄ گٔیے غیبت۔ تَتھ کھسن نہٕ غٲبتٕکۍ تہِ گۄناہ۔ مےٚ ووٚنوٕ برونٛٹھ کَنہِ، مےٚ دوٚپوٕ، بہٕ چھُس نہٕ تُہنٛزِ ہٕنٛدِ زَڈ کَڑان کینٛہہ۔ سُہ گوٚو یوٚتام بہٕ دردَس نِش واتہٕ، بہٕ چھُس ژھرٛٹھ دِوان، اورٕ یورٕ باقٕے سٲری چیٖز دَپان برونٛہہ کُن گٔژھ پیٚنۍ۔ مگر یُتھُے دردَس پٮ۪ٹھ واتو، پَتہٕ چھِ تُہٕنٛز ہن۔ تُہۍ چھِو کران ہورٕ گژھان، کران یورٕ گژھان۔ تُہۍ چھِو مُنتشر گژھان۔ تُہۍ چھِو پیاران کہِ ذٲکِر وَنہِ، ہے، تَل سا تھوٚد ؤتھِتھ کٔرِو یہِ۔ یورٕ ووٚن نہ تۄہہِ مےٚ، گۄڈٕ ووٚن نہ مےٚ زَڈ۔ ہے، تَل سا سیٖنَس دِیِو۔ یہِ چھُ ذٲکِر سُنٛد موت، ییٚلہِ سُہ وَنہِ، سیٖنَس دِیِو، یا حسین کٔرِو۔ یہِ چھُ موت کیو قٕسمو منٛز اَکھ اخلٲقی۔ یہِ ہیٚکہِ نہٕ بیٛاکھ ذٲکِر تۄہہِ سۭتۍ یہِ کلام کٔرِتھ کینٛہہ۔ ہے تَلہ زورٕ زورٕ کٔرِو، ہے تَلہ زورٕ زورٕ دِیِو فریاد۔ یہِ چھُنہ ذٲکِر وَنان۔ یہِ چھِ تِہِنٛدِ، یہِ چھِ تِمَن أنٛدرۍ کِنۍ جِگر آسان کتراونہٕ آمُت۔ پَتہٕ کیٛاہ کَران؟ پَتہٕ ما چھِ مےٚ ہی نادان تہِ کٔرِتھ کَران تابٕے دَپان، یہِ گوٚو، تہِ گوٚو، أنٛدرۍ کِنۍ سۄسرٕ اوس، بیٚیہِ کینٛہہ اوس، باقٕے چیٖز۔ کربلاہَس وَنہو، داستان ہٕنٛز داستان مُختصر وَنہو، حضرت نوح سٕنٛز آسہِ مےٚ ہتہِ لٹہِ ؤنمٕژ، از ونو حضرت موسیٰ سُنٛد۔ ییٚلہِ تٔمِس امہِ سرزمیٖن پٮ۪ٹھ گُزر پیوٚو، ییٚلہِ سُہ پکان اوس، تٔمِس لوٚگ کھوٗنٛد۔ کھوٗنٛد یُتھُے لوٚگُس، کھوٗنٛد کیٛاہ گوٚو؟ کھوٚنٛد لگُن، کھوٚنٛد لگُن۔ کھوٚنٛد یُتھُے لوٚگُس، اتھ پایہِ مُبارکہِ کِس یۄس بٔڑ اوٚنٛگٕج چھِ، یَتھ أسۍ نٮ۪ٹھ چھِ وَنان، تٔتھۍ سۭتۍ لوٚگُس ٹکر، تَتھ آو کھوٗنٛد۔ بارِ الہا، مےٚ ما گوٚو کینٛہہ ہیوٚر بۄن؟ مےٚ ما گوٚو کانٛہہ، یَتھ أسۍ وَنان چھِ ترکِ اولیٰ، مےٚ ما گوٚو کینٛہہ ترکِ اولیٰ؟ بارِ الہا، کینٛہہ ما گوٚو مےٚ اورٕ یورٕ؟ بس موسیٰ نہ، کٕہٕنۍ چیٖز گوٚو نہٕ۔ بس بارِ الہا، یہِ کیٛاہ گوٚو؟ یہِ ٹھیٖک، وَتھ تہِ چھِ ٹھیٖک، مٲدان چھُ، یہِ باقٕے چیٖز، یہِ کِتھ پٲٹھۍ گوٚو؟ دوٚپُس، موسیٰ، یہِ چھِ شراکت، خوٗنٕچ شراکت۔ چٲنِس وٲرثَس یِن اَتہِ خوٗنٕکۍ دٔریاو ہارنہٕ۔ مےٚ دوٚپ، ژٕ تہِ چھُکھ، چوٗنٛکہِ چون تہِ چھُ سُہ وٲرِث، چون خوٗن ما روزٮ۪س۔ شِستہٕ چھُ ٲسِو تُہۍ پَران۔ تَتہِ ما چھِ مرثیَن منٛز ما چھِ سند لیٖکھِتھ؟ مولا اوس اَکہِ دۄہ فراتَس منٛز غسل کران۔ پتہٕ آس رب العزت سٕنٛدِ طرفہٕ، بہٕ چھُس وَنان، یِم ٲسۍ ژھیٚنۍمٕتۍ پَلو لٲگِتھ، باقٕے چیٖز۔ مگر رب العزتن کوٚر سُہ اَمہِ ساتہٕ اہتمام، تورٕ ووت بۄکچا ووت ہیٚرِ۔ سُہ ووت ملکہٕ اکھ ہٮ۪تھ، سُہ تُلنَس برونٛہہ کَنہِ، دوٚپُس، یِمَے لٲگِو۔ سُہ اوس باسان، یہِ چھِ زَن تہِ چھِ قۄدرت کہِ اَتھٕ ییٚمۍ سُوُن آمُت، یِم ییٚلہِ لٲگۍ مولا۔ پتہٕ درٛاو اَمی سرزمیٖنہٕ کِنۍ۔ پتہٕ پیٚیَس گُزر اَمی کِنۍ۔ أکِس جایہِ ووت سُہ باکھا ژھٔٹ مولا۔ ہاے واے۔ سارے کیٛازِ نٔے پَلو ٲسۍ لٲگِتھ؟ اور یِمَے چھِ جنتٕکۍ پَلو لٲگِتھ۔ اَکھ باکھ کیٛازِ سُہ چھِ؟ ہاے واے۔ أسۍ چھِ سۄ زمیٖنا ییٚتہِ کَمَن کَمَن خوٗن ہارنہٕ۔ پتہٕ ووٚن تٔمۍ، دوٚپُن، یہِ چھُ ذوالکفل تہٕ یہِ چھُ مغزفان۔ دوٚپُس، اَدٕ تہِ کیٛاہ گوٚو ذوالکفل تہٕ مغزفان؟ دوٚپُس، یَتھ زٔمیٖن چھُ ناو ذوالکفل تہٕ مغزفان۔ دوٚپُس، ییٚتہِ یِن انبیاہن ہٕنٛز 500 اسباط، 500 اسباط نبیَن ہٕنٛدۍ یِن یَتھ زٔمیٖنہِ پٮ۪ٹھ قتل کرنہٕ۔ 500 اسباط گوٚو 500 نبیَن ہٕنٛدٮ۪ن کورٮ۪ن ہٕنٛدۍ نیٚچوۍ یِن یَتھ زٔمیٖنہِ پٮ۪ٹھ قتل کرنہٕ۔ اما سُہ اسباط یُس ساروی کھۄتہٕ بوٚڑ سِبُت چھُ، یُس زن بٔڑِس، یُس زن ٲخریٖنن تہٕ اولینن ہُنٛد سردار آسہِ، تٔمِس پیغمبر سُنٛد سِبُت تہِ یی ییٚتی قتل کرنہٕ۔ توے چھِس ونان ذوالکفل تہٕ مغزفان۔ حضرت عائشہ ٲس اکھ ناو دِوان، یۄس زن تٔمِس نِش رِوایت چھِ اِسلٲمی دُنیاہَس منٛز۔ سُہ تہِ چھُ ناوو منٛز اکھ ناو، مشہوٗر اکھ ناو۔ سُہ چھُ پیغمبرن ووٚنمُت۔ مگر یہِ رِوایت چھِ تمامن نِش موجوٗد اِسلٲمی دُنیاہَس نِش برونٛٹھ کَنہِ، یہِ چھِ حضرت عائشہ ووٚنمُت کہِ سُہ ہسا اوس اَکہِ ساتہٕ امام حسین علیہ الصلوۃ والسلام مےٚ ہسا وُچھ سُہ، سُہ اوس أمِس محبت کران، بوسہٕ دِوان، یَتھ حلقس اوسُس بوسہٕ دِوان، أتی روٚٹُن سیٖنس پٮ۪ٹھ، اَتی دِژٕن، ہُتہِ اوسُس محبت کران، ییٚتہِ دِژٕن وَدَن کرٛیکھ۔ مےٚ دوٚپُس، یا نبی اللہ، ژٕ کیٛازِ یہِ وَد، ژٕ کیٛازِ وَدان؟ دوٚپُس، یہِ جگر پارٕ یِم وادی طف، طف چھُ اَتھ بیٛاکھ ناو، طف۔ دوٚپُس، وادی طفس منٛز یِم قتل کرنہٕ۔ اَوَے اوسُس تٔتھۍ جایہِ بوسہٕ دِوان، ییٚتٮ۪ن خنجر تہٕ شمشیر لٔگِس۔ عزیزانِ محترم، کربلا، کربلا، اَتھ کۭتیٛاہ ناو چھِ وۄنۍ ذرا۔ مگر بیٛاکھ اکھ چیٖز، یِم پٔرمٕتۍ آسن، تِمن ترِ یہِ فِکرِ۔ اکھ گوٚو کربلا، مثلاً أسۍ چھِ وَنان فارسیَس، عربیَس، اردوَس منٛز چھِ اَتھ وَنان کاف۔ أسۍ چھِس وَنان کٲشرِس حروفِ تہجیَن منٛز چھِ اَتھ وَنان کیف۔ ہورٕ چھِ وَنان اَتھ یِمَن باقیَن لینٛگویجَن منٛز کافٕے، اَتھ چھِ وَنان کاف۔ اَتھ چھِ وَنان کَشہِ والی کاف، ہُہ گوٚو یَتھ ہُہ نۄقطہٕ زٕ چھِ، تَتھ چھِ وَنان نُقطے والی کاف۔ سُہ چھُ یِوان موٚٹھ پَہَم پَرنہٕ، یہِ چھُ یِوان ہلکہٕ پَہَم پَرنہٕ۔ مگر کٲشرِس منٛز چھُ اَتھ الگ، اَتھ چھُ تجویٖد تَتہِ الگ، اَتھ چھِ وَنان کیٖف۔ کیٖف، رے، بے، لام تہٕ الف کربلا۔ مگر اگر وَنو کیٖف، رے، بے، لام تہٕ ہے کربلا۔ کربلا نہٕ، بلکہِ کیٛاہ؟ تَتھ چھُ بدلٕے مطلب۔ سۄ کیٛاہ چھِ؟ سۄ چھِ آگہٕ سٕنٛز سُہ دستوٗر، امام حسین علیہ الصلوۃ والسلام سُنٛد۔ کیٛاہ یہِ کربلا کیٛاہ چھِ سُہ؟ مثلاً تَتھ جنگس منٛز، ییٚتٮ۪ن جنگن منٛز وٕچھان چھِ سُہ پیغمبر سٕنٛدٮ۪ن جنگن منٛز یِم صحابی ٲسۍ، بعض ٲسۍ اورٕ یورٕ۔ تَتھ منٛز اوس نہٕ صافٕے یوت کینٛہہ۔ مثلاً، یِمن مُتعلق پیغمبرن ووٚن، تِم گٔے پیغمبرس دِفاع کران کران، تہِ گٔے تِم بظٲہِر گٔے سانہِ نظرِ تل شہیٖد، مگر پیغمبرن دوٚپ، نہ، نہ، یہِ گوٚو نہٕ شہیٖد، أمِس چھُنہٕ شہادت ہُنٛد درجہٕ۔ دوٚپُس، یا نبی اللہ، کیٛازِ؟ دوٚپُکھ، یہِ اوس نہٕ جنگ خٲطرٕ، اسلام کہِ دِفاع خٲطرٕ، میانہِ دِفاع خٲطرٕ، میٲنِس محبتس منٛز کِہیٖنۍ۔ دوٚپُس، یہِ اوس درٛامُت سۭتۍ، أمِس اوس پتہ فلٲنۍ سٕنٛدِس گُرِس پٮ۪ٹھ ٲس أمِس نظر، یہِ اوس تٔمۍ سٕے سۭتۍ جنگ کران، أمِس ٲس پتہ بہٕ مارٕ سُہ، بہٕ کھٮ۪مہٕ تٔمِس۔ دوٚپُس، یہِ گوٚو تَتہِ پانَے، یہِ گوٚو نہٕ شہیٖد۔ یُتھ اوس یہِ تہِ جنگ۔ تہٕ مولا سٕنٛدٮ۪ن چھِ پتہٕے کہِ مولاہن ووٚن سفیٖنس منٛز، ہے، یہِ حظ چھُ قرآن ورقہٕ ورقہٕ، یہِ حظ چھُ کاغذس پٮ۪ٹھ۔ قرآنِ ناطق حظ چھُس بہٕ، تٔرِو۔ مگر فوج توٚر نہٕ، اکثر بیشتر تٔرۍ نہٕ تَمہِ پیٚٹھۍ۔ چھُنہ رَلہٕ مِلہٕ اوس نہٕ۔ امام حسن مجتبیٰ سُنٛد فوج اوس سُہ، تٔمۍ گٔنٛڈ، جنگ اوس ہورٕ چلان، أڑۍ فوجی ٲسۍ نا یوکُن یوکُن نٮ۪ماز پران، تٔمۍ گٔنٛڈ 10 یا 30 نفر ہٮ۪تھ نٮ۪ماز۔ یُتھُے مدٲنہِ نٮ۪ماز گٔنٛڈٕن، ہورٕ چھُ جنگ چلان۔ پٔتھۍ کِنۍ یِموٕے نٮ۪ماز پرن والیو لوٚم کتھ جایہِ نٮ۪ماز، امام دیُتُکھ برٛونٛٹھ کِنۍ لٲگِتھ۔ یہِ چھُنہ رَلہٕ؟ وۄنۍ ؤنۍزیو کربلا کتھ چھِ وَنان؟ یہِ گوٚو کربلا، کربلا۔ کیٖف، رے، بے، لام تہٕ ہے، کربلا۔ کربلا چھِ وَنان تَتھ یَتھ چھٲنۍ آسہِ دِتھ۔ اور گوٚو نہٕ کربلا سُہ کانٛہہ، کُس اِمامَن ییٚلہِ ژوٗنٛٹھ ژھٮ۪تہٕ کوٚر تہٕ دَپُن، "أسۍ ترٛاوون اِمام أتی۔" بلکہِ تِمو کیٛاہ، ییٚلہِ اِمامَن بی چراغان زول، تِمو ٲسۍ ساروٕے ہَٹٮ۪ن پٮ۪ٹھ تھٲومٕژ پننہِ شمشیرٕ۔ بس اکھ زٕ چھِ دَپان، "تُہۍ نیٖرِو اَنہِ گَٹہِ منٛز، اگر اَسہِ 77 لَٹہِ اَسہِ کیٛاہ زُو عطایی کرنہٕ، بیٚیہِ دِمو چانہِ خٲطرٕ، چانہِ خٲطرٕ۔" تَتھ چھِ وَنان، یعنی چھٲنۍ دِتھ چھِ وَنان، تَتھ چھِ وَنان کربلا۔ صاحبن چھُ ووٚنمُت، وۄنۍ آغاز کرو، یہِ چھُ ناوُک تعارُف تہٕ وۄنۍ بیٚیہِ باقٕے ناو یِم زَن آمٕتۍ چھِ اَتھ منٛز، تِم چھِ مرثی نگارن واریاہ پانے تعارُف کرنٲومٕتۍ۔ یا اللہ، چون روضۂ رضا کیا روح افزا ہائے رن ما مند۔ بیٚیہِ تھوو قبرس وقت ؤنِتھ، یُتھ نہٕ تُہۍ اورٕ یورٕ کینٛہہ۔ یہِ مرثی چھَنہٕ تَران کَتَن۔ کیٛازِ اَتھ چھِ اَکھ مجبوٗری۔ وٕچھ سا، یِم پٔر قیامت، یِم ذٲکِر صٲبَن۔ خۄدا تھٲیِن سارنٕے سلامت، یِمَن تہِ تھٲیِن سلامت، اِنشاءاللہ۔ مگر اَتھ چھُ حمدَس منٛز قیامت، نعتَس منٛز قیامت، مدحَس منٛز قیامت، پَتہٕ چھُس دردَس منٛز تہِ قیامت۔ مگر یَتھ چھُ حمدَس منٛز تہِ، نعتَس منٛز تہِ، مدحَس منٛز تہِ کربلا۔ پَتہٕ چھُ یِہوٚے چھُ یَتھ، یِہوٚے چھُ یَتھ ستم ظریف، یَتھ کِتھ پٲٹھۍ وَنہِ اِنسان؟ یَتھ چھُ حمدٕے کربلا۔ یا اللہ، چون روضۂ رضا کیا روح افزا۔ روضہ چھِ وَنان کَتھ؟ باغَس۔ روضہٕ گوٚو نہٕ روضہٕ، سُہ تہِ چھُ اَکھ معنی۔ ییٚتٮ۪ن کُنہِ قبرِ شریٖفَس، سُہ پیغمبر سٕنٛز ٲسۍتَن، سُہ کٲنٛسہِ ؤلی سٕنٛز ٲسۍتَن، سُہ کٲنٛسہِ اِمام سٕنٛز ٲسۍتَن، یۄس تَتھ پٮ۪ٹھ یہِ عمارت چھِ بَنان، تَتھ چھِ وَنان، کیٛاہ چھِس وَنان؟ روضہٕ۔ مگر اصلی معنی چھُ روضس کیٛاہ؟ باغ۔ سُہ چھُ اَسہِ، یعنی گۄڈٕ گژھِ آسُن پتہ أسۍ کیٛاہ چھِ اَتھ وَنان، أسۍ کیٛازِ اَتھ روضہٕ وَنان۔ أسۍ چھِ اَتھ روضہٕ اَمہِ مۄکھٕ وَنان، روضہٕ گوٚو باغ، کیٛازِ سُہ چھُ اَسہِ تصورس منٛز کہِ یہِ ہسا چھُ باغ کمو باغو منٛز؟ یہِ چھُ جنتہٕ کیو باغو منٛزٕ اکھ باغ۔ یعنی امامس سٕنٛز قبر ییٚتٮ۪ن آسہِ، پیغمبر سٕنٛز قبر ییٚتٮ۪ن آسہِ، یِتھ پٲٹھۍ أسۍ ونان چھِ مدینہ پاکس منٛز ییٚتٮ۪ن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز قبرِ مبارک چھِ، أسۍ چھِ تتھ ونان یہِ چھُ کیٛاہ؟ ریاض الجنہ، یہِ چھُ جنتہٕ کیو باغو منٛزٕ اکھ باغ۔ اوے چھِ سارنٕے یِمن ائمن ہٕنٛزن، سارنٕے نیک لُکن ہٕنٛزن قبرن پٮ۪ٹھ یِم عمارت چھِ، تِمن عمارت چھِ ونان، سۄ قطعہ زمین، سۄ زمین ٹُکرٕ ہسا، سُہ چھُنہٕ عام زمین ٹُکرٕ کینٛہہ، بلکہِ چھُ سُہ کیٛاہ؟ باغ۔ تُہۍ وٕچھِو روضہٕ ناو کیٛاہ چھُ؟ روضہٕ ناو چھُنہٕ عمارت، روضہٕ ناو چھُ، گوٚو أسۍ چھِ عقیدتن ونان، یہِ چھُنہٕ عام زمین کینٛہہ، بلکہِ یہِ چھِ جنتٕچ زمین۔ یا اللہ، چون روضۂ رضا، وَن کُس روضہٕ؟ رضہُک روضہٕ، یعنی رٲضی آسنُک روضہٕ۔ یتھ منٛز مشہوٗر معروٗف سُہ آیت چھُ قرآنٕچ آیت، شاید چھِ سورہ رومٕچ یہِ۔ فَأَمَّا الَّذِينَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ فَهُمْ فِي رَوْضَةٍ يُحْبَرُونَ۔ یِمو لوکو ایمان آسہِ اوٚنمُت، بیٚیہِ آسن پتہٕ کیٛاہ؟ عملِ صالح کران، تِم آسن باغن منٛز۔ کیٛاہ؟ یُحْبَرُونَ، خۄش تہٕ خۄشحال، خۄش تہٕ خۄرم آسن تِمن باغن منٛز۔ کم لُکھ؟ نوم۔ ییٚتٮ۪ن کیٛاہ صاحب ونان؟ یا اللہ، چون روضۂ رضا کیا روح افزا، یہِ زن چانہِ رضایتُک روضہٕ چھُ، چون رٲضی آسنُک روضہٕ، وۄنۍ بنیو کُلہِ عالم زن تہٕ روضے۔ ییٚتٮ۪ن ییٚتٮ۪ن انسان بسان چھُ، گویا یہِ آسمان چھُ، أسۍ چھِ خۄداے سٕنٛدِس روضس منٛز، أسۍ چھِ جنتس منٛز۔ وۄنۍ گوٚو، کانٛہہ بنایہِ پننہِ خٲطرٕ پانے جہنم، نتہٕ چھُ، کیازِ علامہ اقبالن چھُ یِہوے تصور دیُتمُت، عمل سے زندگی بنتی ہے جنت بھی جہنم بھی، یہ خاکی اپنی فطرت سے نہ نوری ہے نہ ناری ہے۔ گوٚو، گویا چھِ أسۍ سٲری جنتہٕ کِس، یعنی یہِ زٔمیٖن چھِس جنت، مگر کیٛاہ؟ ییٚلہِ عملِ صالح آسٮ۪س، ییٚلہِ ایمان خۄدایَس پٮ۪ٹھ آسٮ۪س، عملِ صالح آسٮ۪س، گویا یہِ چھُنہٕ دُنیا، بلکہِ یہِ چھُ جنت، یہِ چھُ روضس منٛز، أسۍ روضس منٛز۔ یا اللہ، چون، ییٚمِس ژٕ رٲضی آسکھ، ییٚمِس ژٕ رٲضی گوٚو، گویا سُہ گوٚو جنتس منٛز، سُہ ووت باغس منٛز۔ خیراً ما من۔ بس یہِ چھُ سُہ وَنان۔ خیر چھِ وَنان، یہِ چھُ حیرہ منٛز۔ کربلہٕ کیو یِمو مُختٔلِف ناوو منٛز، مےٚ ؤنۍ زٕ ژور پانٛژھ، زٕ ژور پانٛژھ چھِ أمۍ جنابن پانہٕ تہِ ؤنۍمٕتۍ، تِمو منٛز چھُ اکھ مشہوٗر، یِمو کھۄتہٕ چھُ ساروی کربلا پتہٕ یُس ناو مشہوٗر چھُ، سُہ گوٚو حیرہ، یتھ وَنان چھِ خیر۔ اَمہِ سۭتۍ چھِ خط بندی گژھان۔ أمِس، نۄم تہِ گٔمٕتۍ آسان تہٕ نۄم تہِ گژھن وٲلۍ آسان۔ انشاءاللہ سارنٕے چھِ اُمید، سارنٕے چھِ آسان یہِ توقع، سارنٕے چھِ ارمان آسان، خداوندا اَسہِ کر تہٕ زیارت چاہتا معصومین نصیب۔ خداوندا بالخصوص اَسہِ کر تہٕ زیارت کربلا نصیب۔ خداوندا اَسہِ کر تہٕ زیارت امام حسین نصیب۔ یہِ کس مومنس چھُنہٕ آسان، اگر اَکہِ لٹہِ آسہِ گوٚمُت، بیٚیہِ تہِ گژھان، بیٚیہِ تہِ حرارت چھَنہ یہِ دِلن منٛز۔ لہذا کیٛاہ خیر کتھ چھِ ونان؟ خیر چھِ اکھ حد بندی۔ کربلُکُے ناو چھُ، مگر خیر چھِ اصلی ونان۔ گۄڈٕ ؤنۍزیو لغوی معنی گوٚو، خیر چھِ ونان تتھ دۄبس۔ خبر اگر وۄنۍ فکرِ توٚر، اَجہِ کتھ گژھِ نہٕ پانے فکرِ۔ خیر چھِ ونان اصلی، حیرہ چھِ ونان تتھ دۄبس۔ خصوصاً یُس سیٚکہِ مٲدانن منٛز مٔنٛزۍ دۄبہٕ ہن آسہِ، ییٚلہِ واو چھُ پکان، اتھ دۄبس چھُنہٕ واو یِتھے پٲٹھۍ پکناوان کینٛہہ، اتھ چھِ سیٚکھ اتھ دۄبس منٛز کیٛاہ کھٮ۪وان؟ چکر کھٮ۪وان۔ یتھ یہِ دۄبس منٛز چکر کھیٚیہِ سیٚکھ، اتھ چھِ ونان حیرہ، اتھ چھِ ونان خیر۔ اوے چھِ کربلہٕ کِس حد بندی منٛز خیر اکھ خاص مقام۔ خیر گوٚو، وۄنۍ چھُ پتہٕ علماہو، مجتہدیٖنو، ائمہ معصومیٖنو ووٚنمُت خیر کتھ سرحدس ونو، اتھ کِتِس سرزمیٖنس ونو۔ تۄہہِ آسہِ گوٚمُت انداز، یہِ کیازِ، دۄبس کیازِ ونو؟ ییٚتٮ۪ن دۄب ہیوٗ آسہِ، تتھ ییٚلہِ واو پھِرِ، سۄ سیٚکھ آسان، سۄ نہٕ ہیوٚر کھسان نہ کینٛہہ، سۄ تتھ دۄبس منٛز چکر دِوان۔ سُہ چھُ کوکُن، سُہ چھُ نٮ۪صبت تٔتھۍ کُن۔ تتہِ اوس اکھ تھزر، بیٛاکھ اوس دۄب۔ تھزرس کھٔژ زینب، دۄبس منٛز ووت۔ ژھایہِ روزِ نہٕ بیٚنہِ گٔژھمٕژ نظر بیٚنہِ۔ شُمر کِتھ پٲٹھۍ کھسہِ سیٖنس پٮ۪ٹھ؟ تٔتھۍ دۄبس چھِ ونان، تٔتھۍ نشیبس چھِ ونان خیر۔ ہُتھ تھزرس یُس تتہِ أکسٕے جایہِ تھزر اوس، تتھ تھزرس چھِ ونان تِلے زینب۔ وۄنۍ کیٛاہ چھُ؟ وۄنۍ چھِ علماء وَنان، ییٚتٮ۪ن اَز یہِ قبرِ حسین علیہ الصلوۃ والسلام چھُ، سُہ چھُ سُے دوب۔ تٔتھۍ دۄبَس منٛز، تٔتھۍ دۄبچی جایہِ چھِ امام حسینٕنۍ قبر۔ اَوَے چھِ وَنان، وۄنۍ کوتاہ وَنو سُہ ہایر کوتاہ اوس؟ علماء چھِ وَنان، 20 اَتھٕ، 20 اَتھٕ گٔے کھۄنہٕ وَٹہٕ پٮ۪ٹھ مٔنٛزمہِ اونٛگجہِ ہٕنٛدِس ٹیٚنٛڈِس تام چھِ وَنان اَتھٕ، 20 اَتھٕ۔ 20 اَتھٕ مٲنۍ تو 10 گز۔ 10 گز دٔچھُن، کھووُر، برونٛٹھ تہٕ پتھ، یعنی ژۄنوٕنی طرفو کٔژ گز؟ 10 گز۔ اتھ چھِ ونان ہایر۔ بعض علماء دپان نہ، 25 گز۔ 25 گز مربع چھِ ونان ہایر۔ بعض ونان نہ، 1 فرسخ، سُہ گوٚو تقریباً 4.5 کم کم کلومیٹر، 4.5 کم کم کلومیٹر چھِ ونان نہ سا ہایر گوٚو یوٗتاہ۔ بعض ونان نہ سا 5 فرسخ۔ بعض ونان نہ سا 8 فرسخ گٔے یتھ ہایر چھِ۔ پتہٕ گوٚو کربلا۔ کربلاہس تہِ چھِ یِتھَے پٲٹھۍ حد بندی، وۄنۍ چھُ بوٚڑ وسیع معنیَن منٛز چھُ کربلُک وٕنکیٚنس وسیع، یتھ أسۍ سٲرسٕے ڈسٹرکٹس وٕنکیٚنس تتہِ ناو چھُ کربلا۔ تہٕ وۄنۍ دٔپِو تُہۍ، ہے، تَمہِ ساتہٕ اوس نہٕ یوٗتاہ وسیع۔ یہِ چھُ حالاتِ زمانہٕ سۭتۍ یوٗتاہ وُسعت چھِ گژھان۔ فقہی نظامس منٛز چھُ مسلہٕ بدلان۔ یاد تھٲیزیو اکھ کتھ، یہِ آسہِ نہٕ یوں ہی کینٛہہ، یہِ آسہِ نہٕ ہورٕچ یورٕچ کتھ کینٛہہ، یہِ چھُس بہٕ بُنیٲدی کتھ ونان۔ مثلاً، آز چھِ کربلا ڈسٹرکٹس یہِ نہ یہِ رۄقبہٕ، رۄقبہٕ چھُ 52,856 مربع کلومیٹر۔ کُس؟ کربلا چھُ کوتاہ؟ 52,856 مربع کلومیٹر چھُ کُس؟ کربلا ڈسٹرکٹ، یعنی سورُے ڈسٹرکٹ۔ وٕنکیٚنس چھِ اتھ سٲرسٕے ناو کربلا۔ تۄہہِ توٚر فِکرِ؟ پتہٕ دٔپِو ہے، امہِ ساتہٕ آسہِ ہا نہٕ تیوٗتاہ۔ یُس زن آغن ہیوٚت 60,000 درہمن، یُس زن مٔلۍ ہیوٚتُن چھُ زٔمیٖن، دٔپۍ تو سُہ آسہِ ہا تمہِ ساتہٕ 8 فرسخ، 4 فرسخ مربع آسہِ۔ یا اَکوے فرق، 4.5 کلومیٹر تہِ گوٚو نہٕ کم کینٛہہ، یُس ژۄنوٕنی ہندو آسہِ، 4.5 کلومیٹر، یِہوے فرسخ ہیوٚت آغن تور گٔژھِتھ کۭتِس؟ 60,000 درہمن۔ سُہ گٔے الگ کتھ، سُہ سودا کِتھ پٲٹھۍ گوٚو، تہِ ونہٕ نہٕ بہٕ۔ مگر یُس یہِ چھُ وٕنکیٚنس، وۄنۍ چھِ دپان، ہے، چوٗنٛکہِ ییٚمہِ ساتہٕ بہٕ کُنہِ ساتہٕ چھُس ونان، اتھ ہسا چھِ ییٖژاہ وُسعت، تِم چھِ دپان، مگر سُہ ما گوٚو کربلا؟ نہ۔ نۄم حجس آسان گٔمٕتۍ، اتھ چھِ آسان میٖقات، ییٚتہِ پٮ۪ٹھ نہ حٲجی چھِ کیٛاہ کڑان؟ احرام۔ باقٕے چھِ ونان، یہِ ہسا گوٚو بیروٗنِ مکہ۔ اتھ ہیٚکہِ نہٕ، یُتھُے حٲجی اژان چھُ عمرہ کوٚرُن، پتہٕ ہیٚکہِ نہٕ، یوٚتام وٲجِب حجِ تمتع آسٮ۪س، توٚتام ہیٚکہِ نہٕ یِمو میٖقاتو نٮ۪بر نیٖرِتھ۔ مگر وۄنۍ چھِ مجبوٗری، باقٕے چیٖز، شہر چھِ بڑان۔ آز چھُ، تَمہِ دۄہ اوس نہٕ، تَمہِ دۄہ اوس یِوان بیروٗنِ مکہ کُس؟ عزیٖزیہ۔ آز چھُ عزیٖزیہ تہِ یِوان کَتھ منٛز؟ مکسٕے منٛز۔ بدلیو۔ آز چھُ، تَمہِ دۄہ اوس عزیٖزیہ مطلق پرٛٲنِس زمانَس منٛز الگ حُکُم۔ آز چھُ یہِ مکس حُکُم چھُ، تی چھُ کَتھ مطلق؟ عزیٖزیَس مطلق۔ لہذا یوٗتاہ وُسعت چھُ آز کربلاہَس، یوٗتاہ اتھ روضس چھِ یِوان ییٖژاہ وُسعت، یعنی اتھ زٔمیٖنَس چھِ یِوان خاصیتُک وُسعت ییٖتِس ایریاہَس۔ وۄنۍ نہٕ صرف 20 اتھن، وۄنۍ نہٕ 50 اتھن، وۄنۍ نہٕ 1 فرسخس، وۄنۍ نہٕ 8 یا 4 فرسخن، وۄنۍ نہٕ 8 فرسخن تام، یُس زن اسلٲمی اعتبار چھُ، وۄنۍ یہِ ڈسٹرکٹن پنٕنۍ شیپ رٔٹۍ، وۄنۍ چھِ اتھ سٲرسٕے ڈسٹرکٹس ناو کیٛاہ چھُس ناو؟ کربلا۔ اَمِکۍ چھِ پتہٕ الگ الگ شہر۔ یا اللہ، چون روضۂ رضا روح افزا ہایرن مامن۔ مگر ہایر ووٚن مےٚ، یہِ گوٚو ہایرس اکھ معنی۔ بیٛاکھ ہایر گوٚو سُہ، یُس زن حٲران تہٕ پریشان آسہِ، اَکہِ شہرٕ آسہِ یِوان، بیٚیِس شہرس آسہِ، أمِس چھِ وَنان ہایر۔ اگر یاد روٗد تہٕ پتہٕ کروس کینٛہہ، یہِ ہایر کیٛازِ چھُ، یہِ کیٛازِ چھُ یِوان؟ وَنہٕ بہٕ وُنہِ تہٕ، مگر یہِ چھُ أمۍ أکِس جایہِ پیوٗنٛت ہنا پانہٕ بیٚیہِ وضاحت دِژمٕژ، بہتر چھِ تٔتی۔ یہِ ہایر کیٛاہ گوٚو؟ یہِ ہایر چھِ تَس شخصَس وَنان، یُس ییٚتہِ یور ووت، مثلاً ییٚتہِ لوٚگُس نہٕ دِل کِہیٖنۍ، یا ییٚتہِ دیُتہَس نہٕ روزنہٕ کِہیٖنۍ، گوٚو بیٚیِس جایہِ، تَتہِ تہِ دیُتہَس نہٕ روزنہٕ کِہیٖنۍ، ووت بیٚیِس جایہِ، أمِس تہِ چھِ وَنان، أمِس شخصَس تہِ چھِ وَنان۔ مگر ییٚتٮ۪ن چھُ یہِ چوٗنٛکہِ حمدُک مصرٕ، خۄدایہِ، ییٚمِس نہٕ کانٛہہ پناہ دِوان چھُ، ییٚمِس ییٚتہِ تہِ کٔڑتھٕے ژھٕنان، ہوٚتہِ تہِ کٔڑتھٕے ژھٕنان، تٔمِس چھُکھ ژٕ خۄدایہِ چون، یُس زن چون سایہِ چھُ تٔمِس، یُس زن چٲنۍ خۄدایہِ، یُس زن رحمتٕچ چٲنۍ کۄچھ چھس، سۄ چھس مامن۔ مامن گوٚو سلامتی ہٕنٛز جاے۔ ییٚمِس نہٕ کانٛہہ دِیہِ کُنہِ جایہِ جاے، تٔمِس چھِ جاے کس نِش آسان؟ خۄدایس نِش۔ تٔمِس چھِ خۄدایس نِش مامن۔ مامن چھِ ونان خانہ کعبس، مامن چھِ اتھ زٔمیٖنس ونان۔ وۄتھِ کتھ، وۄتھِ کتھ، أمۍ چھِ پانے کتھ تُجمٕژ، أمِس چھِ بے شک کتھ تُجمٕژ، اگر تتہِ موقعہٕ آو تہٕ انشاءاللہ سۄ کرو۔ کرن امہِ کٮ۪ن زٲیرن غمیٖن کربلا۔ بیٚیہِ چھُ بیٛاکھ اکھ، اگر تُہۍ مےٚ کُن دھیان روزِو، مون مےٚ کربلا۔ أمۍ چھِ حمدٕ شیرِ منٛز دۄیہِ لٹہِ ووٚنمُت کربلا، مگر کُنہِ جایہِ چھُنہٕ ناو ووٚنمُت زٔمیٖنہِ کربلا۔ ییٚتٮ۪ن ووٚنُن، کرن امہِ کٮ۪ن زٲیرن غمیٖن کربلا، مگر کربلا ووٚنُن نہٕ۔ یہِ چھُ سوال، یہِ چھُ الگ اکھ کر، پتہٕ چھُ بلا۔ کرن امہِ کٮ۪ن زٲیرن خۄدایہِ نۄم ژےٚ کُن نیرن، نۄم ژےٚ کُن پکن۔ غمیٖن، تِمن کر گژھِ، تِمن پٮ۪ن نہٕ مُصیٖبت، تِمن گژھن نہٕ مُشکلات پٲدٕ۔ کمو سۭتۍ؟ کربلا۔ یِم زن مُصیٖبت یِن تِمن، یِم زن تِمن مُشکلات یِن، یِم زن اورٕ یورٕ زمانہٕ تِمن سۭتۍ دُشمنی کرِ، تِمو دُشمنیو سۭتۍ گژھِ نہٕ تِمن کِہیٖنۍ۔ کرن امہِ کٮ۪ن زٲیرن خۄدایہِ نۄم چٲنِس روضس کُن نیرن۔ روضہٕ گوٚو باغس کُن نیرن۔ خۄدایہِ نۄم چٲنِس رضا آسنہٕ کِس باغس، نۄم چٲنۍ رضایت ژھانڈن۔ تِمن کر کرن غمیٖن، تِم گژھن نہٕ غمگیٖن کمو سۭتۍ؟ بلایو تہٕ مُصیٖبتو سۭتۍ۔ لہذا زٔمیٖنہِ کربلا چھُنہٕ یہِ۔ کرن امہِ کٮ۪ن زٲیرن غمیٖن کربلا۔ گژھن بے نوا۔ یہِ چھُ دردُک انتہا، وۄنۍ کِتھ پٲٹھۍ وَنہٕ تۄہہِ؟ پتہٕ چھِ یہِ شناخت پنٕنۍ پنٕنۍ۔ یہِ چھِ پرٛٮ۪تھ نفرس سۭتۍ چھِ پنٕنۍ شناخت۔ کانٛہہ چھُ، مثلاً، ییٚتہِ چھُ بدنام ڈپارٹمنٹ، سُہ گوٚو پُلیٖس۔ مگر کٲنٛسہِ شخصن چھِ آسان تتہِ پنٕنۍ شناخت، دپان، ہے، یہِ نہ چھُنہٕ رِشوت رٹان، یہِ نہ چھُنہٕ کٲنٛسہِ دھوکہٕ دِوان، یہِ نہ چھُنہٕ اَپُز وَنان۔ یِتھِس ڈپارٹمنٹس منٛز چھِ تٔمۍ شناخت کیٛاہ بنٲومٕژ؟ کیٛاہ بنٲومٕژ؟ صداقت پنٕنۍ، امانت پنٕنۍ۔ ہے، یا چھُ ییٚتہِ بیٛاکھ آسان، مثلاً، بیٛاکھ گوٚو قضاوت کِس ڈپارٹمنٹس منٛز، عدالتہٕ کِس۔ تتہِ گوٚژھ نا آسُن انسان یِمو نِش پاک۔ ہے، فلٲنۍ جایہِ چھُ تتھ سُہ ہا موٚکُر، سُہ ہا رُشوت خور، باقٕے۔ یعنی تٔمۍ چھِ بنٲومٕژ اتھ عدالتہٕ کِس شعبس منٛز کیٛاہ پنٕنۍ شناخت؟ بد۔ بیٛاکھ چھُ بد ڈپارٹمنٹس منٛز، تٔمۍ چھِ شناخت بنٲومٕژ۔ تی چھُ، ہے، نۄم خۄدایس کُن پکان چھِ۔ وۄنۍ اگر فکرِ ترِ، بہٕ ہٮ۪کہٕ نہٕ امہِ واضح، ییٚلہِ واضح چھُ گژھان، تیٚلہِ چھُنہٕ مزٕ اتھ لگان کینٛہہ۔ نۄم خۄدایس ژےٚ کُن پکان چھِ۔ وۄنۍ تِمو پکن والٮ۪ن منٛز اڑٮ۪ن چھِ دِوان کُنہِ کُنہِ جایہِ پناہ، اڑٮ۪ن چھِنہٕ دِوان کُنہِ جایہِ رُکنَے۔ مگر نۄمن ژےٚ کُن واتُن چھُ، نۄمن ژےٚ تانۍ واتُن چھُ۔ کرن امہِ کٮ۪ن زٲیرن غمیٖن کربلا۔ گژھن، ہاں، گژھن بے نوا۔ تِمن مۄکلہِ، نوا گوٚو، نوا گٔے آواز۔ مثلاً، امام خمینیَس پرٛژھُکھ، دوٚپُکھ، تُہنٛدِ قومٕچ شناخت کیٛاہ چھِ؟ بظٲہِر گوٚژھ سُہ وَنُن، سانہِ قومٕچ شناخت چھِ اصوٗل دیٖن تہٕ فروع دیٖن۔ چھِنہ نٮ۪ماز، روزٕ، حج، یِہوٚے چھِنہ، یہِ چھِنہ۔ تٔمِس دوٚپُکھ، تُہنٛز شناخت کیٛاہ چھِ؟ دوٚپُن، اَسہِ چھِ شناخت محرم، اَسہِ چھِ شناخت عاشورہ۔ یعنی یَتھ قومَس چھُ، دوٚپنَس، اَوَے یہِ قوم ہارِ نہٕ، کیٛازِ اَتھ قومَس چھِ شناخت کیٛاہ چھَس؟ عاشورہ۔ نۄم خۄدایہِ ژےٚ کُن پکان چھِ، مگر نۄمو وۄنۍ یہِ بنٲومٕژ چھِ، تِمن کۭتیاہ تہِ مُصیٖبت یِن، گژھن بے نوا، تِمن مۄکلہِ شناختٕے، کرنَے نوا۔ تِمن لُکن مۄکلہِ شناختٕے، تِمن روزِ نہٕ کُنی کینٛہہ، تِمن پرٛژھی نہٕ دُنیاہس منٛز کینٛہہ، اگر نہٕ تِم کیٛاہ کرن؟ نوا۔ اگر نہٕ تِم ودن باقہٕ دِژٕ، تِم ودن باقہٕ ترٛایَکھ، تِمن مۄکلہِ شناختٕے، تِمن پرٛژھنٕے نہٕ کُنہِ جایہِ۔ گژھن بے نوا۔ کرنَے۔ اگر نہٕ تِمن یہِ کرٛٮ۪کھ نیرِ سجدس، تِم چھِ موٗدمٕتۍ۔ تِمن چھِ شناخت، تِمن چھو یُتُے یوت، تِمن چھو یہِ شناختی کارڈ چھو۔ ییٚلہِ تِمن یِمن ہُنٛد ناو بوزن، کمیُک کربلا ناو بوزن، تِمن گژھِ کُنی کرٛٮ۪کھ نیٖرِتھ ژلٕنۍ۔ اگر نہٕ کرٛٮ۪کھ نیٖرِتھ ژٔلِو، تِم چھِ تیٚلہِ بے نوا، تِمن چھنہٕ شناختٕے۔ گژھن بے نوا۔ کرنَے نوا۔ آہو نا۔ یہِ چھُنہٕ کٲنٛسہِ ہُنٛد میٖراث اَسہِ۔ یہِ چھُ حضرت زینب کُبریٰ سُنٛد میٖراث۔ گژھن بے نوا۔ کرنَے نوا۔ آہو نا۔ یِمن ژَلِوٕ زُو نیٖرِتھ، یِمن روزِ نہٕ پتہٕ کانٛہہ ناو ہٮ۪نہٕ وول۔ یا یِم ترٛاوَن کیٛاہ یہِ آہُ ناو؟ یِم گژھن باغ باغ دِنۍ، اَمی باغہِ باغہِ سۭتۍ چھِ یِہٕنٛز زندگی۔ گژھن بے نوا۔ کرنَے نوا۔ آہو نا۔ انشاءاللہ یِم فریاد، یِم آہُ نالہٕ واتنٲیِو رب العزت تٔتھۍ روضس پٮ۪ٹھ، یَتھ روضے سید الشہداء چھِ وَنان۔ کیٛازِ جناب زینب کُبریٰ، یہِ چھُس بہٕ اَمہِ مۄکھٕ تہِ وَنان، یہِ لوٚت لوٚت نہٕ کُنہِ ساتہٕ۔ بٔڑ آواز گٔے نہٕ سۄ بوزان سٲری، نہ، نہ، یہِ چھُنہٕ ضروٗری کینٛہہ، یہِ ساروی کھۄتہٕ تھٔز آواز یہِ سۄ کیٛاہ بوزان، نہ، تَتھ چھَنہٕ کٕہٕنۍ دٔلیٖل۔ تَتھ چھَنہٕ، بہٕ حظ وَنہٕ دۄیہِ لَٹہِ، بہٕ وَنہٕ ترٛیٚیہِ لَٹہِ، ییٚلہِ تۄہہِ حاجت پیٚیہِ، بہٕ وَنہٕ پرٛٮ۪تھ لَٹہِ۔ مگر اَصلی کیٛاہ چھُ؟ اَصلی چھُ یُس یہِ آواز چھَنہ دَم پھٕٹۍ گژھان۔ یۄس دَم پھٕٹۍ کٔرٕکھ زینب کُبریٰ کَتہِ شامَس منٛز۔ سۄ وٲژ مےٚ سۄ آواز دُنیاہَس منٛز۔ لہذا ییٚتہِ نہٕ أسۍ زانٛہہ تھپھ تُلو، کیٛازِ زینب کُبریٰ سُنٛد ناو چھُ یہِ دَم پھٕٹۍ گژھُن۔ کر گژھن بے نوا۔ کرنَے نوا۔ آہو نا۔ خدا بدلٲوِن کُنہِ غمس منٛز دِلا غمِ آلِ بیت طاہرین۔ یہِ چھُ کرب تہٕ بلا، یِم چھِ مُصیٖبتن ہُنٛد، یہِ شہر چھُ مُصیٖبتن ہُنٛد شہر، یہِ صحرا چھُ مُصیٖبتن ہُنٛد شہر۔ سبحان اللہ۔ کیٛازِ بیٛاکھ صوٗرت حال گژھِ سۄ گژھٕنۍ۔ یُتھُے اور اَتھٕ سر، یُتھُے کسرِ بنی مقاتل، یعنی یُس اِمامن اورٕ اکھ اکھ پڑاو کوٚر، ٲخری پڑاو چھُ کسرِ بنی مقاتل، یتھ گۄڈے محرمس پٮ۪ٹھ ووت گرے۔ یعنی پتہٕ پٔکۍ دۄہس تہٕ ژیٖرۍ بٲگۍ وٲتۍ کوٚت؟ کربلا۔ دوٚیمہِ، یعنی گۄڈَے محرمس پٮ۪ٹھ ٲسۍ قصرِ بنی مقاتل، اتہِ پٮ۪ٹھ یُتھُے پٔکۍ، دوٚیمہِ محرم ووت امام کوٚت؟ کربلا۔ وُنہِ ٲس نہٕ کٕہٕنۍ نِشٲنی گٔمٕژ، وُنہِ ٲس اتھ وادی ذرا نٮ۪بر نٮ۪بر پہن۔ مگر زینب کبریٰ کوٚر اظہار۔ نزدیٖک آیہِ بٲیِس، پکان پکان دوٚپُس، "بایہِ، مےٚ ہیوٚتُن أتھۍ پٮ۪ٹھ دِل راوُن۔ أتھۍ پٮ۪ٹھ گوٚو مےٚ دِل راوُن۔ گژھ۔" انشاءاللہ زیادٕ چھُنہٕ وقت، تہِ چھُنہٕ وقت، چھَنہٕ گژھان۔ اگر نہٕ وۄنۍ مرثی پرنہٕ تہِ یِیہِ نہ، یقیناً۔ تۄہہِ کوٚروٕ کَتھ، تُہُنٛد چھُ انشاءاللہ، تُہُنٛد سلام گٔے قبوٗل، تُہُنٛد سلام ووت کربلا انشاءاللہ۔ چھُنہ اذنِ دخول، چھُنہ کربلاہس، چھُ پرٛٮ۪تھ روزس چھُ اذنِ دخول۔ مگر یُس یتھ سرزمینس پٮ۪ٹھ چھُ، باقین جاین چھُ ضروٗر روزس نِش واتُن تہٕ ادٕ بنٮ۪س اذنِ دخول، ادٕ بنہِ اذنِ دخول۔ مگر یُس ذرا آہو نالہٕ کرِ، أمۍ موٚنگ اذنِ دخول کتھ؟ کربلاہس۔ یعنی یہِ چھُ اذنِ دخول کربلاہس منٛگان۔ یہِ کتھ زمینہِ پٮ۪ٹھ چھُ، یہِ کتٮ۪ن چھُ؟ ذرا اکھ اشک قطرٕ گوٚو جٲری، گویا چھُ یہِ عملی اعتبار اذنِ دخول منٛگان کتھ؟ روضۂ امام حسین۔ صبر، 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 بیٚیہِ وَنو، بیٚیہِ وَنو، بیٚیہِ وَنو، بیٚیہِ وَنو۔ تَس مٔنٛگِو تُہۍ تہِ اذنِ دخول کربلاہس۔ خبر کۭتیٛاہ آسن ارمان ما روزان، تور ما واتو نہٕ۔ اَدٕ اذنِ دخول چھا ییٚتٮ۪ن منٛگنَس چھُنہٕ کٕہٕنۍ اذنِ دخول، کٕہٕنۍ چیٖز چھُنہٕ اَسہِ رُکاوٹ۔ اگر أسۍ تہِ آز منٛگو اذنِ دخول، ؤلِو کٔرِو ساے، مٔنٛگِو اذنِ دخول زمینِ کربلاہس۔ أسۍ چھِ ژےٚ نِش دوٗر پہم، مگر أسۍ چھِ یژھان کَمہِ سۭتۍ؟ پننہِ اشہِ سۭتۍ، حضرت زینب کبریٰ سٕنٛدِ عملہِ سۭتۍ اذنِ دخول منٛگُن۔ یُتُے وۄنۍ ٹایم بٔچِتھ چھُ تہٕ تٔتھۍ ٹایمَس منٛز کَرٕ بہٕ اِنشاءاللہ کوٗشِش۔ أمۍ صاحبَن چھُ دۄن زٔمیٖنَن ہُنٛد مکالمہٕ توٚرمُت، یِمن دۄن مُقدس زٔمیٖنَن ہُنٛد پانہٕ ؤنۍ گُفتگوٗ۔ اگر سُہ اختراعی تہِ آسہِ، مگر تِہُنٛد حسب تہٕ نسب، تِہُنٛد سورُے تخلیٖقُک تاریٖخ برونٛٹھ کنہِ رٔٹِتھ، تِہُنٛد شرف تہٕ تِہِنٛدۍ اشراف برونٛٹھ کنہِ رٔٹِتھ، تِہِنٛدۍ خصائص تہٕ خصوٗصیت تہٕ خاصیت برونٛٹھ کنہِ رٔٹِتھ، چھِ تِمن خاصیتن أمۍ تقابل کوٚرمُت۔ لہذا سُہ چھُ اکھ، یُس زن أسۍ ونو، أسۍ یتھ نہٕ کُنہِ جایہِ زن بے مثال سُہ چیٖز چھُ، یُس زن تقابل چھُ تٔمۍ کوٚرمُت دۄن زٔمیٖنن ہٕنٛدٮ۪ن گُفتگوٗوَن۔ کُس؟ زٔمیٖنِ کعبہ تہٕ زٔمیٖنِ کربلا۔ زٔمیٖنِ کعبن کوٚر دعویٰ، اے زٔمیٖنِ کربلا، ژےٚ کیٛاہ شان وۄگنٲیِتھ؟ پزی چھُ، آز چھُ زٔمیٖنِ کربلا شان وۄگنٲوِتھ۔ کیٛازِ شرفہٕ بٔڑ زٔمیٖن چھِ۔ ولو زٔمیٖنِ مکس پٮ۪ٹھ چھُ کعبہ۔ ولو زٔمیٖنِ کعبس پٮ۪ٹھ چھِ تِم آیات و بینات، تِم شعائر اللہ، یتھ ونان چھِ گۄڈٕنیتھٕے کعبہ، پتہٕ زمزم، پتہٕ حجر الاسود، پتہٕ عرفات، پتہٕ منیٰ، پتہٕ باقٕے چیٖز یِم زن باقٕے چیٖزو منٛز چھِ۔ ووٚن بیٛاکھ قرآن، "ومن دخله كان آمنا"، یُس اور ژاو، سُہ گوٚو سلامت۔ پتہٕ چھُنہٕ پرواے کینٛہہ۔ یوٗتاہ چھُ فرامین اتھ سلسلس منٛز ائمن ہٕنٛدۍ تمام مُسلمان فرقہٕ، تمام مُسلمان مسلک یہِ مانان کہِ دورانِ حج اگر کیوٚم تہِ بیٚہہِ، باقٕے چیٖز، سُہ مارنس تہِ چھُنہٕ اجازت۔ یہِ کوتاہ مُقدس زٔمیٖن چھِ۔ اَمی زٔمیٖنِ کعبن ووٚن زٔمیٖنِ کربلاہس کُن، ژٕ کیٛاہ شانہٕ وۄگنٲوِتھ؟ مےٚ چھُ نوٚو نوٚو شرف۔ مےٚ پٮ۪ٹھ چھُ کعبہٕ، مےٚ چھُ چاہہِ زمزم، مےٚ چھُ صفا و مروہ، مےٚ چھُ منیٰ، مےٚ چھُ عرفات، مےٚ چھُ مزدلفہ، مےٚ چھُ حطیم، مےٚ چھِ باقٕے چیٖز، یِم سٲری گٔنٛزرٲوِتھ زٔمیٖنِ کربلا چھُ خاموش، بوزان اُہُنٛد تقریٖر۔ وۄنۍ کھوٗژیو کٔمۍ؟ زٔمیٖنہِ کربلا۔ ادٕ دِیہِ ندا سوزنہِ۔ چھُم کیٛاہ تام بخوش۔ ادٕ دِیہِ ندا سوزنہِ۔ چھُم کیٛاہ تام کینٛہہ بخوش۔ اللہ منس چھِ گرٛایہِ ہنا اکھ، سۄ گرٛاے اکھ یہِ گژھان اللہ، پتہٕ چھُ ذرا گرٛاے دِتھ چھُ من۔ بخوش۔ مُژرو زٮ۪و زبان، کٔر واے زمینِ کربلا۔ ادیتی ندا سۄ زمین چھُم کیٛاہ تمکین۔ مےٚ تہِ چھُ آمُت شرف بخشنہٕ۔ زمینِ کعبہ، مےٚ تہِ چھُ شرف آمُت بخشنہٕ۔ مگر بیٚیہِ چھُم نہٕ یہِ کٲنٛسہِ اورٕ یورٕ بخشمُت، ژےٚ تہِ چھُے بخشمُت رب العزتن، مےٚ تہِ چھُ بخشمُت رب العزتن۔ چھُم کیٛاہ تمکین بخشمُت علامن۔ خداے تعالیٰ ہن چھُ۔ ژےٚ تہِ چھُے یہِ بخشمُت، مےٚ تہِ چھُے بخشمُت۔ بہٕ چھَس سۄے خاکہِ پاک معلیٰ مبارک۔ بہٕ چھَس سۄے خاکہِ پاک مبارک۔ بس وۄنۍ چھِ سٲرٕے مرثی أکسٕے مصرعس منٛز کٔرِتھ۔ بہٕ کیٛاہ کَرٕ تہٕ تُہۍ کیٛاہ کٔرِو، مےٚ چھَنہٕ تہِ پَتہ۔ یہِ ووٚنُس دوٚپُس، ژےٚ تہِ چھُے بخشمُت رب العزتن شرف، مےٚ تہِ چھُ بخشمُت۔ بہٕ چھَس سۄے خاک پاک، مُبارک تہٕ معلیٰ، ژٕ تہِ چھَکھ مُبارک زٔمیٖن۔ ژٕ تہِ چھَکھ مُقدس زٔمیٖن، بہٕ تہِ چھَس مُقدس، مگر بہٕ چھَس معلیٰ، تھٔز پہن۔ تَتھ تھزرَس واتَکھ نہٕ۔ پونٛسہٕ یاد۔ جواب چھُس نہ دیُن، نہ جواب گژھِ نہٕ دلیٖل بغٲر آسُن۔ زٔمیٖن کعبہ، ژےٚ دوٚپُتھ مےٚ چھُ زم زم، ژےٚ دوٚپُتھ مےٚ چھُ کعبہ، ژےٚ دوٚپُتھ مےٚ چھُ حجر الاسود، ژےٚ دوٚپُتھ مےٚ چھُ حطیٖم، ژےٚ دوٚپُتھ مےٚ چھُ صفا و مروہ۔ ژےٚ چھے اَمہِ پتہٕ تہِ شرف، ژےٚ ؤنِتھ نہٕ سٲری کینٛہہ، تِم چھی۔ مگر دُعا کر یاد، مٔشِتھ کیٛازِ گوٚو؟ مٔشِتھ کیٛازِ گوٚو؟ یہِ کائنات چھِ سٲرٕے آمٕژ بناونہٕ کٕہٕنٛدِ خٲطرٕ؟ رسوٗلِ خدا۔ رسوٗلِ خدایَس چھُ زُو۔ رسوٗلِ خدا چھُ زُو دان، چھو پتہ کیٛاہ چھُ؟ یہِ چھُ مرثی، یہِ چھُ زُو دان کیٛاہ سا؟ تُہۍ چھِو فرق۔ زُو دان چھِ وَنان، یہِ چھُ کانہِ تہٕ کٕنان منٛز۔ یہِ ٲس برونٛٹھ یِمن جِنیاتن ہٕنٛز، دٮ۪ون باقین ہٕنٛز کہانی آسان۔ یہِ چھُ تَتہِ کُے اکھ لفظ اوٚنمُت مرثین منٛز۔ پتہٕ اوس کانٛہہ شہزادٕ، سُہ اوس دَپان، بہٕ ہسا کرٕ ہا پھلٲنۍ پٔری سۭتۍ عقد۔ مان ژٕ، یُس اُہُنٛد نگہبان چھُ، یُس أمِس نگہبان چھُ پنٕنۍ جِنیاتٕکۍ بادشاہن تھوٚومُت، سُہ نگہبان، سُہ ہراوُن کینٛہہ، سُہ چھُ جِن، سُہ چھُ دٮ۪و، سُہ ہراوُن چھُ۔ البتہ یِمن چھِ آسان جِنن باقٕے چیٖز، یِمن چھِ آسان، یہِ چھُ کہانین منٛز، یہِ چھُ حقیٖقت کینٛہہ۔ یِمن کہانین منٛز چھُ أمِس زُوَس چھُ، أمِس جِنس چھُ یا أمِس دٮ۪وس چھُ، سُہ چھُ پھلٲنۍ اَتھ آسان حِصارس منٛز، تَتٮ۪ن چھُ اکھ بنٲیِتھ اکھ مکان اکھ، سُہ چھُ مضبوٗط مکان، تَتھ تہِ چھِ جِن رٲچھ، تَتہِ چھِ أنٛدرٕ شمع اکھ، تٔتھۍ شمعس منٛز چھُ أمِس زُو، اگر سُہ ژھٮ۪تہٕ گژھِ، یہِ ییٚمہِ سۭتۍ یہِ نگہبان مَرِ، اگر کُس ژھٮ۪تہٕ گژھِ، شمع ژھٮ۪تہٕ۔ یعنی أمِس بٔڑِس دٮ۪و سُنٛد، یُس أمِس شہزادِ رٲچھ چھُ، أمۍ سُنٛد زُو چھُ کَتھ منٛز؟ یعنی أمِس چھُ زُو دان کُس؟ شمع۔ یہِ شمع چھُ، یہِ اگر سُہ ژھٮ۪تہٕ گوٚو، یَپٲرۍ مَرِ جِن۔ کینٛہہ توٚروٕ فِکرِ؟ رسول سُنٛد زُو کس منٛز چھُ؟ رسول سُنٛد زُو دان کُس چھُ؟ امام حسین۔ اگر کینٛہہ گوٚو امام حسینس، دوٚپُس، یاد چھُ یہِ پیغمبر سُنٛد زُو دان۔ سُہ درٛایو 28 رجب کتہِ؟ مدینہ۔ سُہ آیے ژےٚ پناہ منٛگنہِ۔ ژٕ چھکھ نا مامن؟ ژٕ چھکھ نا ومن دخلہ کان آمنا؟ یُس چانہِ سرزمین پٮ۪ٹھ ووت، سُہ گوٚو محفوٗظ۔ سُہ کائناتُک سُہ رہبرے آیو ژےٚ پناہ منٛگنہِ، یاد چھُے مٔشِتھ کیٛازِ گوٚے؟ سُہ کیٛازِ گوٚے ژےٚ مٔشِتھ؟ سُہ بنیو نا، ٲدۍ ونیومو، اتھ چھُ پر ہائر۔ سُہ اوس نا اکہِ شہرٕ نیران تہٕ بیٚیِس شہرس گژھان۔ تٔمِس دیُت کانٛہہ کُنہِ جایہِ ٹھہرنہٕ؟ اگر ژےٚ سٲری شرف چھی، مےٚ چھُ تتھ چھُم نہٕ اعتراض، مگر یہِ شرف چھُ یا سُہ ہائر یُس زن سُہ شہرٕ پتہٕ شہرٕ پھیران اوس، ییٚمِس نہٕ کانٛہہ پناہ اوس دِوان۔ سُہ ییٚلہِ میانہِ زٔمیٖنہِ پٮ۪ٹھ ووت، یہِ چھَس ونان کربلا، دوٚپنس، ییٚلہِ میانہِ زٔمیٖنہِ پٮ۪ٹھ ووت، چھُم دربٲر، مےٚ چھُ نالہٕ وتہِ روٚٹمُت، مےٚ چھُ نالہٕ وتہِ روٚٹمُت، مےٚ کوٚر تٔمِس نالہٕ موٚت، مےٚ ترٛوو نہٕ، مےٚ دوٚپُس، ہورٕ کوٚت گژھکھ، وَلہٕ بہٕ چھُس چون پناہ گاہ۔ چھُم دربٲر شاہ حسین۔ رسول سُنٛد جگر۔ أمِس دِژ وۄتھا تَمہِ دۄہ پناہ، مےٚ کوٚرُس نالہٕ موٚت، مےٚ روٚٹ پننِس وَچھَس منٛز۔ چھُم دربٲر شاہ حسین۔ رسول سُنٛد جگر۔ مولا حسین روٚٹُم نالہٕ مٔتۍ، بہٕ آس نہٕ اعلیٰ تہٕ کیٛازِ آس نہٕ اعلیٰ؟ تٔمِس دِژ وۄتھا تَمہِ دۄہ پناہ، ییٚلہِ سُہ ژےٚ پناہ منٛگنہِ آے۔ سُہ درٛاو نا، ییٚلہِ سٲری پناہ ٲسۍ رٹان، سُہ درٛاو نا 8 ذی الحجہِ چانہِ زٔمیٖنہِ پٮ۪ٹھٕ۔ چھُم دربٲر اے دوستو، یہِ پنُن وطن ترٛاوُن ہا چھُ نہایت مُشکِل۔ اے سُہ اوس مدینہ، اے یاد بہٕ اوسُس کربلا، تٔمِس اوس بٔڈِ بب مکُک وطن دار، پتہٕ اوسُس مدینہ۔ پنُن وطن ترٛاوُن۔ یا چھِ قیامت آو پنُن سۄ زٔمیٖن ترٛاوُن، پنُن علاقہٕ ترٛاوُن، پنُن بستی ترٛاوُن۔ اے روضۂ رسول ترٛاوُن، فاطمۃ الزہرا ترٛاوُن، حسن مجتبیٰ سٕنٛز قبر ترٛاوٕنۍ۔ تہِ کیٛاہ خۄدایَس روزن، رسوٗلَس وَنان، اَکھ لٮ۪لہٕ، اَکھ لٮ۪لہٕ۔ اے وطن ترٛاوُن زانہِ بس صرف سید شہداء امام حسین۔ اے وطن ترٛاوُن زانہِ جناب زینب۔ اے وطن ترٛاوُن زانہِ جناب فضل بن عباس۔ اے کیٛاہ آسہِ تَمہِ ساتہٕ روضۂ رسولس منٛز انقلاب آمُت؟ ییٚمہِ ساتہٕ سٲری بنی ہاشم آسن، سبحان اللہ۔ اے تَمہِ ساتہٕ کیٛاہ، اے اکھ نظرا ترٛٲیِو تَتھ وِزِ پٮ۪ٹھ۔ ییٚمہِ ساتہٕ ہسا شامس بٲگۍ، شامس بٲگۍ، 28 رجب، 28 رجب کِس شامس منٛز، ییٚلہِ دۄہس پتہٕ دۄہس 28 رجب اوس، شامس لوٚگ نہ زیادٕ ما چھُ دوٗرٮ۪ر۔ امام حسین سٕنٛدِ حجرٕ پٮ۪ٹھ روضۂ رسولس تام چھُنہٕ دوٗرٮ۪ر زیادٕ کینٛہہ۔ عجیٖب گٔے، حٲران گٔے کم سٲری اہلِ مدینہ۔ ییٚلہِ بنی ہاشمو زٕ لٲنہٕ گنجہِ روضۂ رسولس پٮ۪ٹھ، اوٚتتھ تانٮ۪تھ أکِس خاص حجرس تام، سٲری گٔے حٲران، یہِ کیٛاہ؟ یِمن فضل عباس، یِمن دۄن لٲنن درمیان پھیران، یِم اورٕ یژھان لُکھ یِن، تِمن ہاوان اشارٕ، دوٗر روٗزِو، کیٛازِ اَمو دۄیو لٲنو منٛز چھُ گُزرُن جناب زینب کبریٰ۔ تٔمِس چھُ روضۂ رسولس منٛز آسُن، سبحان اللہ۔ ہے، کیٛاہ آسہِ بنی ہاشمن گوٚمُت؟ ییٚلہِ جناب زینب آسہِ سلام دیُتمُت پننہِ جدِ تہٕ بیٚیہِ بٔڑِ بابس، تہِ کیٛاہ؟ قیامتٕچ راتھ ٲس 28 رجب، امام عالی مقام سٕنٛدِ خٲطرٕ۔ ادٕ ییٚلہِ مےٚ یہِ ونُن چھُ، عقلہِ دپان اکھ، اے وداع کٔرِو امامس کتہِ مدیٖنہٕ؟ اے مدیٖنٕکۍ لوٗکھ ما درٛاے وداع کرنہِ امامس؟ اے ؤنِو تُہۍ کٔرِو وداع امامس کتہِ مدیٖنہٕ؟ دوٚپُس أسۍ چھِ مدیٖنہٕ آمٕتۍ۔ اے تتھ بے کسی منٛز درٛاکھ راتھ کیُتھ کوٚرُکھ مدیٖنہٕ۔ اے خدا۔ سبحان اللہ۔ اے جناح اوس اکھ۔ وۄنۍ گوٚو کاروان جناح۔ کیٛاہ کرٕ؟ اے سفید چھُ وَنان۔ ؤنِوس ووت۔ ؤنِوس ووت۔ کوٚرُکھ مدیٖنہٕ۔ اَمہِ ساتہٕ اوس بٲے کاروان سۭتۍ سیدِ شہداہس۔ اَمہِ ساتہٕ اوسُس جناب فضل عباس سۭتۍ۔ اَمہِ ساتہٕ اوسُس عصائے پیری حضرت شہزادٕ سۭتۍ۔ اَمہِ ساتہٕ اوسُس پنُن دِلُک قرار تہٕ سکوٗن حضرت قاسم صاحبزادٕ قاسم سۭتۍ۔ اے اَمہِ ساتہٕ ٲسۍ سبحان اللہ عظیٖم تہٕ مقتدر ہستی سۭتۍ۔ ییٚمہِ ساتہٕ کتہِ اتہِ مدیٖنہٕ کڑنہٕ آو۔ ولو امی بے کسی سان درٛاو کتہِ مکہ منٛز تہِ۔ اما انتہائی بے کسی کتہِ ییٚتہِ تنہا روٗد سیدِ شہدا۔ سبحان اللہ۔ ییٚتہِ تمام پرچہ نویس یعنی نم اخباری نمائندٕ ٲسۍ تتہِ۔ یزیدی فوج کہِ طرفہٕ نم تہِ وٕچھان ٲسۍ۔ عجیب کیفیت وٕچھِو۔ بس انشاءاللہ 2 یا 3 مصرٕ پتہٕ تُہنٛدِس خدمتس منٛز۔ اما یہِ اوس کاروان، یہِ اوس کاروان۔ اما یُس تنہا تہٕ بے کس آسہِ، یُس جدا گژھِ بے کسی ہٕنٛدِس عالمس منٛز۔ یہِ جناح وطنی ٲس، مگر یہِ اوس اکھ کاروان۔ اکھ أکۍ سُنٛد اطمینان اوس۔ نظر ٲسٕس فضل عباسس علیہ الصلوۃ والسلامس پٮ۪ٹھ۔ یہِ اوس ساری کاروانُک اطمینان۔ أمِس پٮ۪ٹھ اوس عامن تہِ اطمینان، خاصن تہِ اطمینان۔ أمِس پٮ۪ٹھ اوس پننٮ۪ن تہِ اطمینان، وۄپرن تہِ اطمینان۔ اما ییٚلہِ اگست روزِ عاشورُک سُہ مقام ووت، ییٚتٮ۪ن پرچہ نویسو لیوٚکھ، ییٚلہِ نہٕ وۄنۍ اگست کانٛہہ روٗد، سبحان اللہ۔ ییٚلہِ اجازت دیُتُن أمِس علمدارِ کربلاہس، ییٚلہِ علمدارِ کربلاہس اجازت دیُتُن، تُہۍ وٕچھو منظر، اگر مےٚ توٚگ ہاوُن تۄہہِ منظر، پتہٕ چھُ تۄہہِ تامَتھ۔ پتہٕ چھُنہٕ دوستو مےٚ سا، بہٕ وٕچھٕ تۄہہِ کِژھ مصلحت آسہِ۔ اَمہِ ساتہٕ آسہِ علمدارِ کربلا درٛامُت۔ کُس؟ اجازت آسن۔ گۄڈٕ آیو مولاہس برونٛٹھ کُن۔ تس تٔمۍ دوٚپُس، بایہِ، میانہِ بایہِ، انت علامۃ من عسکری۔ ژٕ چھُکھ میانہِ فوجُک زیُٹھ۔ تٔمۍ دِژ یوکُن تہِ اکھ نظر، یوکُن تہِ دوٚپنس اکھ۔ نوٚمن ہُنٛد زیُٹھ اوس سُہ، تِم چھِ سٲری مٲنۍ کربلا۔ اگر مےٚ دِیِو اجازت۔ دوٚپنس، نسا بیٚنہِ تیٚلہِ ہٮ۪کہٕ نا اجازت۔ تٔمِس نِش ییٚلہِ ووت فضل عباس، جناب عباس ییٚلہِ ووت حضرت زینب کبریٰ نِش، قدس ٲس فرق۔ أمِس اوس بُلند قد۔ حضرت زینب کبریٰ اوس درمیٲنی قد۔ أمِس پیٚیہِ ہیوٚر کُن وٕچھُن، أمِس جناب فضل عباسس۔ یُتھُے نظر ترٛٲونس، دوٚپنس، "لٔجی بیٚنی مگر چھَنہٕ۔" اے شربت گوٚو جناب فضل عباس۔ بیٚنہِ کیٛاہ گٔے وَنان؟ بس ژےٚ فدا گژھنہٕ باپتھ۔ اے بیٚنہِ، یہِ کیٛاہ ووٚنتَم؟ یہِ کیٛاہ ووٚنتَم؟ بہٕ لَگے فدا۔ بیٚنہِ، بہٕ آسَے ژےٚ فدا لَگنہٕ خٲطرٕ۔ بہٕ لَگے ژےٚ قۄربان۔ بہٕ لَگے ژےٚ قۄربان۔ بیٚنہِ، یہِ کیٛاہ ووٚنتَم؟ ژےٚ بہٕ کَرٕ شرمنٛدٕ، بہٕ مَرٕ۔ بہٕ مَرٕ، مےٚ وَنیٛاو فاطمہ زہرا سۭتۍ۔ میٛانہِ ماجہِ چھُ وعدٕ کوٚرمُت۔ میٛانہِ ماجہِ چھُ وعدٕ کوٚرمُت۔ میٛانہِ ماجہِ چھُ وعدٕ کوٚرمُت۔ سۄ چھِ چانہِ ماجہِ فاطمہ زہرا سٕنٛز کنیز۔ أسۍ چھِ چانٮ۪ن باین تہٕ چٲنۍ غلام۔ بیٚنہِ، یہِ کیٛاہ ووٚنتَم؟ دوٚپنس، لٔجی مےٚ، لٔجی زینب یِمن أچھن برابر۔ ہے، تکرار کوٚرُس جناب زینب۔ دوٚپنس، بیٚنہِ، مےٚ مہ تہٕ کر شرمنٛدٕ۔ دوٚپنس، نہ بایہِ، ژٕ کَرُتھ نہٕ شرمنٛدٕ۔ مگر یہِ چھِ حقیٖقت۔ دوٚپنس، کیٛاہ چھِ حقیٖقت؟ دوٚپنس، اَوَے ووٚن وۄنۍ لٔجی یِمن بیٚنہِ أچھن یِمن بَلایہِ۔ دوٚپنس، یوٚتام نہ یِم وَژھٕ چھے، وُنہِ چھے نہ وَژھٕ۔ دوٚپنس، ہوونس یِمن پننٮ۪ن مستوٗراتن ہٕنٛدٮ۪ن خیمن کُن، بیٚیہِ ہوونس پننِس خیمس کُن۔ دوٚپنس، یِم چھِنہ مستوٗرات، أسۍ آسے راتس کران آرام۔ کیٛازِ ژےٚ آسے أچھ وَژھٕ؟ وۄنۍ ییٚلہِ ژےٚ أچھ وۄتھے، اَسہِ چھِ دۄہس تہِ یَلہٕ کَرٕنۍ راتس۔ ہے، امام حسین چھُنہ موجوٗد؟ ہے جوانو، یہِ چھُ جوانن حق، یہِ نہ چھُنہٕ بُڈن حق، یہِ نہ چھُنہٕ بُڈن حق۔ کیٛاہ ییٚلہِ وۄنۍ فضل عباس درٛاو، وۄنۍ ما چھُ سید شہداہس کانٛہہ؟ یہِ روٗد فضل عباس سٕنٛدِس، ہے دوستو، وۄنۍ ما چھُ سورُے کربلا پرنہٕ یِوان؟ اَتہِ ٲسۍ پننٮ۪ن پننٮ۪ن خیمن برونٛٹھ کَنہِ جنڈٕ، پننِس پننِس، یُس یہِ مُجٲہِد اوس، تٔمِس اوس پنُن پنُن جنڈٕ۔ مگر یُس زن فوجُک جنڈٕ اوس، یُس زن اسلٲمی فوجُک جنڈٕ اوس، سُہ چھُ پتہ سُہ کتھ خیمس برونٛٹھ کَنہِ، سُہ اوس فضل عباس۔ یعنی یہِ اوس فوجُک، یہِ اوس عام فوجُک یہِ جنڈٕ۔ یۄس تٔمِس علم چھِ، سۄ گٔے اکھ، مگر یہِ اوس ساری فوجُک یہِ جنڈٕ۔ یُتھُے فضل عباس درٛاو، وۄنۍ موٚنگُن نہ اجازت، وۄنۍ چھُ امام اتٮ۪ن۔ وۄنۍ سُہ جُڑیو کتھ سۭتۍ؟ جہادس سۭتۍ۔ تتہِ اوس نہ تورٕ گردِ غبار، تورٕ آسہٕ شمشیر، تورٕ آو نہٕ اتھِ کِہیٖنۍ۔ مگر آب اوس ترٛٲیِتھ تٕہنٛدِس علمہِ ہٕنٛدِس پیٚٹھمِس سِرس نظر۔ یُتھُے سُہ بۄن کُن اوس وسان، آب اوس یہِ علم بۄن والان۔ آب اوس یہِ علم بۄن والان۔ یُتھُے مستوٗرات آسہٕ وٕچھان، تِم آسہٕ کران، تِم آسہٕ لٮ۪لوان کران، آب آسہٕ وایان۔ ہے، تِم آسہٕ فریاد دِوان۔ ہُہ علم اوس بیٚیہِ تھوٚد وۄتھان، آب اوس جلدی یہِ علم ہیوٚر کران۔ ییٚلہِ ٲخری وِزِ علم پیٚیہِ، ییٚلہِ أمۍ غلامن جناب فضل عباسن علم کوٚرُس، اے میانہِ آقا، اے غلام۔